کیٛاہ صفات چٲنۍ اللہ اکبر۔ صلوات۔ وَن کیٛاہ صفات چٲنۍ اللہ اکبر۔ پٔرِو صلوات۔ اللهم صل على محمد۔ مولا تھٲینو سلامت، تقریباً کھیوٚو 15 شُرہو ترٛامیو أنٛدرٕ کَنہِ بَتہٕ کھیوٚوُکھ نا۔ خۄداوندِ کریٖم تھٲینو یہِ بَتہٕ کھیوٚن تہِ قبوٗل تہٕ یہِ واتُن تہِ قبوٗل۔ اوس ژےٚ اگر یہِ 50 تہِ آسہِ ہا تہٕ ژٕ وَنَکھ 50 ترٛاوِ مےٚ یہِ ژورَے۔ وَن کیٛاہ صفات چٲنۍ اللہ اکبر۔ گفتارو رفعت ذاتس واتن وَن کیٛاہ صفات چٲنۍ اللہ اکبر۔ گفتارو رفعت ذاتس واتن نقالو قولو، یہِ تھٲیزیو یاد، نقالو قولو۔ اَتہِ کَرِ کیٛاہ عقلہِ ہُنٛد اگر مےٚ وۄستادَن تھایہِ نا أچھ بنٛد، بہٕ ہٮ۪کہٕ نہٕ مضموٗن پٔرِتھ۔ مولا تھٲینَس سلامت، اگر یہِ کۄٹھٮ۪ن پٮ۪ٹھ روزِ مےٚ مدد کرِ، مےٚ تہِ گژھِ تھوڑا بہت شانہٕ شوٗکی۔ نہ، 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 بنہِ۔ پٔرِو سٲری پننہِ سلامتی خٲطرٕ اکھ صلوات۔ اللهم صل على محمد۔ نقالو قولو، نقالو قولو۔ اَتہِ کَرِ کیٛاہ عقلہِ ہُنٛد نقالو۔ تہِ چھُم صلوات۔ اَتہِ چھُم رفتارو کرِ لامکان محمد قاسم پکہِ برونٛٹھ پہن، بیٚیہِ بیٚیہِ دٲیرَس منٛز تھوڑا کۄٹھٮ۪ن پٮ۪ٹھ وٕچھِو دوٚیِم دٲیرٕ تہِ۔ وۄنۍ یِم وۄنۍ بیپار، اَتہِ چھُم رفتارو کرِ لامکان۔ ہالو ہولو، ہالو ہولو۔ گٔے بے حال چھُوسا ہے بے ہالو ہولو۔ گٔے بے حال چھُوسا ہے بے پانو خیالُک سایہِ، اَمہِ جایہِ چھُ بے جا، اَمہِ جایہِ چھُ بے جا۔ اَمہِ جایہِ چھُ بے جا، اَمہِ جایہِ چھُ بے جا۔ خیالُک سایہِ، خیال۔ زانٛہہ یکجا، نوٗر رو سایہِ زانٛہہ یکجا۔ پانو محال نیلیا محال۔ برکت صٲب، پَکھ برونٛٹھ کُن، تٔمِس دٔرِس۔ نوٗرو سایہِ زانٛہہ یکجا، روٗزِ سا پٮ۪ٹھ پٮ۪ٹھ اَسہِ اَنان۔ محال میلیا محال۔ تاوان وام سۭتۍ گُمان۔ عرفانٕے۔ ہوس عرفانٕے کٔرِتھ ہوایہِ۔ قیاسس قیاس، وہمس وہمٕے۔ قیاسس قیاس، وہمس وہمٕے۔ خدایا، اتہِ ماران قیاس۔ مولا تھاوِ سلامت، کٔرِو نا وۄنۍ ماتر آسہِ ہا، قیاسس، مایِک کَڑُن نٮ۪بر؟ نٮ۪بر کَڑو؟ قیاسس قیاس، وہمس وہمٕے۔ اتہِ ماران قیاس۔ خدایا۔ اتہِ چھُ لطفِ خاص چون رحیمٕے۔ اتہِ چھُ لطفِ خاص چون رحیمٕے۔ خدایا، کرُن قبول اوصاف۔ بشانتی۔ خدایا، اَتہِ چھُ لطفِ خاص چون رحیمٕے، کرُن چون اوصاف۔ اُستاد صاحب، بُزرگ اُستاد صٲبنہِ مجلِس منٛز أہنٛدِ طوٗلِ عمرٕ خٲطرٕ، أہنٛدِ صحت سلامتی خٲطرٕ ہدیہ جناب سید الشہداء امام حسین علیہ الصلوۃ والسلام، اکھ مرتبہ صلوات۔ آلو زون صفت آلو چون ادنا، ادنا وصف چون۔ اللهم صل على محمد وآل محمد۔ کریو ییٚمہِ جایہِ برابر، بر، بر، خبر۔ کریو ییٚمہِ جایہِ برابر، ؤنِو بر بر۔ اوس نہٕ کینٛہہ بارو، اوس نہٕ کینٛہہ بارو، بارِ عالم تُلُن تاب۔ اوس نہٕ کینٛہہ۔ تَتھ دروازس کوٗتاہ اوس وزن؟ صاحبِ علم چھُ کہِ جناب شیرِ خدا علیہ الصلوۃ والسلام پنُن اکھ انگُشت مبارک اتھ کُن، اتھ کران بر ہوا۔ کیٛاہ کران؟ دپان یہِ بارِ عالم تُلُن، کانٛہہ بار، مطلب کینٛہہ باسیو نہٕ جناب شیرِ خدایس علیہ الصلوۃ والسلام۔ کیٛازِ سُہ اوس شیرِ اسد اللہ صلی اللہ علیہ وسلم۔ برابر، بر، بر۔ بارو، بارِ عالم تُلُن تہٕ اوس نہٕ کینٛہہ۔ دالو دولو، دالو دولو۔ ییٚژِ ہاے ترٛایہِ فلکس سلسال۔ ییٚژھِ ہے درٛایہِ فلکس سلسالہِ دالو۔ سلسال کتھ چھِ ونان؟ ژٔنٛڈرٲومٕژِ ربہِ۔ اگرے مولا علی علیہ الصلوۃ والسلام یژھِ ہا، پروردگار سٕنٛدِ قۄدرتہٕ یوٗت اوسنس بخشمُت طاقت تہٕ معجزٕ، یُس یہِ آفتاب اتھ کرِ ہا ربہِ ہُنٛد شٲمیان۔ صلوات۔ معجزن پیغمبر پاے لبن زاو۔ تُہنٛدٮ۪ن معجزن پاے لبن زاو۔ پکارو پاے در پاے آمُت چھُ سارنٕے۔ کیٛازِ وَنَے؟ مولا اوس سون سُہ مولا، یُس کٲنٛسہِ پیغمبرس، ہر کٲنٛسہِ نبیَس بکار۔ ژۄچہِ مثال، جناب آدم اوس نارس منٛز، جناب ابراہیم علیہ السلام اوس نارس منٛز۔ دوٚپُس، "یا ابراہیم، ژٕ وَن تہٕ ژےٚ کِتھ پٲٹھۍ میٖجی راہِ نجاتٕچ وَتھ؟" دوٚپنَس، "مےٚ ووٚن تَمہِ ساتہٕ نامہِ جناب مولایہِ کائنات علی ابن ابی طالب۔" جناب ابراہیم سٕنٛدِس نارس تہِ کوٚر گُلزار۔ سۄ ٲس جناب ابراہیمس ولایت کس سۭتۍ؟ سٲنِس مولا جناب مولایہِ کائنات علی ابن ابی طالب علیہ السلام۔ پاے لبن پیغمبر۔ تُہنٛدٮ۪ن معجزن پاے لبن زاو۔ پکارو پاے در پاے آمُت چھُ یورٕ چھُنہٕ حرکت کران تَمہِ وٲلۍ کینٛہہ۔ تُہۍ روٗزِو کۄٹھٮ۪ن پٮ۪ٹھ، ٲس نہٕ ؤنِتھ کِہیٖنۍ، کۄٹھٮ۪ن پٮ۪ٹھ، نوٚمَن گژھِ مدد۔ بیٚیہِ وَنہٕ بہٕ۔ تُہنٛدٮ۪ن معجزن پیغمبر پاے لبن زاو۔ پاے در پاے آمُت چھُ۔ دوست، تُہۍ ؤنۍ زیو یہِ وصالو وصولو، وصالو وصولو۔ کرِ عدمہٕ منٛزٕ ییٚمہِ ساتہٕ ترکِ اولیٰ سپُد سٲنِس بابس جناب آدم علیہ الصلوۃ والسلامس مولا کران عرض بخدمت جناب رسالت مآب حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم۔ تمہِ ساتہٕ چھِ سٲنِس مۄغلس سٕنٛز موت 3 دۄہن ہٕنٛز۔ امہِ ساتہٕ کتہِ اوس؟ خانہ کعبس منٛز۔ ییٚلہِ کۄچھِ روٚٹُن، پتہٕ دوٚپنس، تورات، انجیل، زبور کر اظہار۔ وُنہِ اوس نہٕ قرآن نٲزِل سپُدمُت۔ مۄغلہ چھُ تورٕ پران قرآن، یُس قرآنٕچ گۄڈٕنِچ سوٗرٕ، سورہ مومن۔ أتی کران عرض، میانہِ مولا، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ چھِو پننہِ جانشینس پرژھان، یِمن چیٖزن ہُنٛد اظہار کر۔ بہٕ چھُس چون سُہ غلام، بہٕ چھُس چون جانشین سُہ، یُس بابس آدمس علیہ الصلوۃ والسلامس در جنت بقرار آو۔ کمہِ ساتن؟ ییٚمہِ ساتہٕ طرفِ اولیٰ سپدُس۔ بابن آدمن تہِ ہیوٚت تمہِ ساتن میون اسمِ پاک، تٔمِس تہِ میوٗل راہِ نجات۔ صلی اللہ۔ اِصالو وصولو کرِ اتھ منٛز۔ بس بوزناو۔ ییٚمِس صاحبِ کلامس کیٛاہ پیوٚمُت یاد؟ ہر کٲنٛسہِ نبیَس، ہر کٲنٛسہِ پیغمبرس، ہر کٲنٛسہِ دوستدارس، ہر کٲنٛسہِ حاجت مندس آو بکار جناب مولا علی علیہ السلام دوستدار۔ تُہۍ دِیِو نا یہِ حسین تہِ۔ صاحبِ کلام کیٛاہ وَنان؟ آو سون محبوب، آو سارنٕے بکار، آو سارنٕے۔ ییٚمہِ ساتہٕ گوٚو دربلا۔ آو سارنٕے۔ آو سون محبوب، یُس ییٚمہِ ساتہٕ گوٚو دربلا، سُہ آو سارنٕے۔ شیرِ خدا دوستدارو، سُہ آو سارنٕے۔ سارنٕے آو نا؟ سارنٕے آو نا؟ جوان محبوب آو سارنٕے بکار، آو سارنٕے۔ بہٕ وَنہٕ خاک مٔلِتھ، کیٛازِ؟ یہِ چھُ حسرتُک مُقام۔ جناب شیرِ خدا آو پرٛٮ۪تھ کٲنٛسہِ بکار۔ مگر تَتھ سۭتۍ کیٛاہ آو؟ سُہ آو سارے۔ سارنٕے آو نا بکار؟ مگر أسۍ وَنو کَتھ۔ أمِس زور مارس آو نہٕ کربلا منٛز۔ ییٚلہِ اکبر تہِ اوس ڈولان، قاسم تہِ اوس ڈولان۔ خان وول امام حسین تہِ اوس ڈولان۔ بس، مےٚ نِش چھُنہٕ کِہیٖنۍ۔ حضوٗر دِیِو تۄہہِ حضرت زہرا۔ کیٛازِ اورٕ چھُنہ بے کس گوٚو وۄنۍ کربلا۔ ییٚلہِ مُہِم تہِ اوس منٛز کربلا۔ تس پانس آو نہٕ کانٛہہ بکار، تس پانس آو نہٕ ییٚلہِ خۄدایَس وۄنۍ گوٚو، تَس پانَس آو نہٕ۔ تَس پانَس آو نہٕ۔ تَس پانَس آو نہٕ۔ کیٛاہ وَنان یہِ سَتہِ؟ کیٛاہ وَنان؟ ییٚلہِ خۄداے سٕنٛدِ مُشکِل کُشا پانو، تَس پانَس آو نہٕ۔ ییٚتہِ گوس امام حسین علل خان، وۄنۍ مہرانی چھچ دارِ ہا۔ جناب امام حسین کیٛاہ وَنان صاحب؟ کیٛاہ چھُ جناب امام حسین وَنان؟ آسا گوٚو بنٛد تھوٚو نہٕ سٲری۔ سٲیلن ہٕنٛدِ غمٲے۔ پتھ تھوٚونس سٲیلن ہٕنٛدِ غمٲے۔ کیٛاہ بہٕ اوسُس نا بابا نا۔ پتھ تھوٚونس سٲیلن ہٕنٛدِ غمٲے۔ سادٕ چھُ نا سُے ساد۔ أسۍ آیے نا تَمہِ ساتہٕ واپس أنِمٕژ۔ دوٚپُس، یہِ ترٛاوُن یَلہٕ۔ سادٕ ژٕ چھُکھ نا زانان میٲنِس بابہٕ سٕنٛدِ وصف؟ ژےٚ چھےٚ نا پتہ میون بٔڈۍ بب رسوٗلِ خۄدا سٕنٛدِ وصف کیٛاہ ٲس، صفت کیٛاہ ٲس؟ آ سادو والان بب اوسمے مسافر کورے۔ سادٕ، تُہۍ چھِو عزت دِوان میانٮ۪ن پۄپھدٮ۪ن، میانٮ۪ن بیٚنٮ۪ن۔ ژےٚ چھے نا پتہ، تۄہہِ زٲنوٕ میانہِ بیٚنہِ تہٕ پۄپھٕ؟ سادٕ، ژےٚ چھے نا پتہ، میون بابہٕ کِتھ پٲٹھۍ اوس غریٖب کورٮ۪ن، مسافر کورٮ۪ن۔ مگر سادن بدکارن ییٚلہِ یہِ بوٗز، کیٛاہ وَنان سادن؟ جواب دوٚپُس سادن بس کر، جواب دوٚپُس سادن۔ چانہِ وَنان ییٚتہِ کَس۔ حلالو حلولو۔ مےٚ چھُ کَرُن سادس۔ ساد وَنان واپس۔ وٕچھِو کِتھ پٲٹھۍ کُس احترام کران ساد بدکار۔ یا حسین، یِم کتھٕ مےٚ چھُکھ وَنان، یِم کتھٕ مےٚ چھُکھ وَنان، یِمن کتھن ٲسی داد دِنہٕ وٲلۍ پنٕنۍ بٲے ترٛاوان۔ مگر یا حسین، نظر ترٛاو، نظر ترٛاو کربلا کُن، تِم کِتھ پٲٹھۍ چھِ وٕنکیٚس کارواے کران، تِمن کِتھ پٲٹھۍ چھِ بنٛد بنٛد کران۔ یا حسین، ژےٚ ٲسٕے نا اُمید، چون وفادار اوس نا حضرت عباس۔ ترٛاو فراتس کُن نظر، وٕچھ کِتھ پٲٹھۍ چھِ شکل چھِ شانہٕ ڈولان۔ وٕچھ کِتھ پٲٹھۍ چھُ حضرت عباس اوسُے قداوار یا حسین۔ وٕچھ تٔمۍ سُنٛد قد کِتھ پٲٹھۍ چھُ ژھۄپہٕ۔ مگر کیٛاہ چھُس وَنان؟ کیٛاہ چھُس وَنان؟ ییٚمۍ گرٛاو کر عباس علیَس، سُے کَرِ اَتھ تسلا۔ ییٚمۍ گرٛاو کر عباس۔ حضرت عباس وفادار اوس یا حسین۔ سُے کرِ اتس لاگ۔ درٛاو کرباس علیَس، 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 سُے کرِ اتس لاگ۔ یِم درٛاو کربلا۔